لل بہٕ درٛایے شِوَس ژھانٛڈنہِ۔ ہنا آمہِ پنہٕ سٔدرس چھَس ناوِ لمان۔ دَے کر بوزِ مےٚ دی تار۔ آمٮ۪ن ٹاکٮ۪ن پونۍ چھُم شرٛمان، زُو چھُم برٛمان کٔشیٖرِ وطن شیر ہٲر۔ یہِ چھُ للہِ ووٚنمُت۔ اَسہِ چھُ شیخ العالمن فرمومُت، روٗنی بادشاہ، ژرارِ شریٖفٕکۍ، ستھ زٔمیٖن تہٕ آسمان ییٚمۍ تھٲے کھڑا، تٔسۍ بہٕ منٛگہٕ سُے مےٚ دی۔ سُے اگر روٗشُم ہنٛگ تہٕ منٛگے، بہٕ کس منٛگہٕ مےٚ کُس دی۔ ہنا، وطن پرستی کۭژاہ چھِ کٲشرِس ٹٲٹھ۔ کٲشُر ہیٚکہِ سورُے قۄربٲنی کٔرِتھ، مگر وطن نِش الگ ہیٚکہِ نہٕ جُدا سُہ گٔژھِتھ، ہے نا؟ جناب، بہٕ چھُس، ٹٔرمایل گوٚو شروٗع 1990س منٛز۔ 90 پٮ۪ٹھ ہیوٚت کشمیٖری پنڈتو ییٚتہِ نیرُن۔ 90 پٮ۪ٹھٕ آز تام چھُس بہٕ سورُے summer, from April, March to November، کشمیٖرس منٛز یۄس مےٚ employees, trade union, civil society movement چھِ، تَتھ چھُس بہٕ سربراہ تہٕ ایٚکٹِو کران۔ نہ چھُ مےٚ زانٛہہ PSO نیوٗمُت، نہ چھُ مےٚ سِکیورٹی زونَس منٛز روٗدمُت۔ تہٕ پرٛٮ۪تھ ؤریہِ آسہٕ بہٕ 10 لَٹہِ یِوان یور، ہے نا؟ ٹوٗر آسہِ لوٚگمُت، بارہمولہ آسہِ گژھُن یور، تہٕ باقٕے یُس زَن شیٖربانی میلہ چھُ، اَتھ چھُس بہٕ ریگوٗلرلی پرٛٮ۪تھ ؤریہِ یِوان۔ لاسٹ یِیر تہِ آس، مگر آز گٔے مےٚ بَڑٕ خوشی، آز چھُ بھرپوٗر، ہے نا، بھایی چارُک ثبوٗت ییٚتہِ، چھِ نا؟ آز چھِ سارنٕے جایَن، پَرُس تہِ آس بہٕ، پَرُس اوس کیٛاہ تام آندول واندول کیٛاہ تام، ہیوٚک نہٕ یوٗت گوٚو نہٕ، مگر آز چھُ بھایی چارُک یہِ ثبوٗت کہِ وطن پرستی کۭژاہ چھِ کٲشرِس ٹٲٹھ۔ کٲشُر ہیٚکہِ سورُے قۄربٲنی کٔرِتھ، مگر وطن نِش الگ ہیٚکہِ نہٕ جُدا سُہ گٔژھِتھ، ہے نا؟ تحریٖک منٛز چھُ ایٚکسِڈنٹ آف یہِ گوٚو وۄنۍ 30 ؤرِین، گوٚو واریاہ ظُلُم گوٚو، تکلیٖف گوٚو، موٗدۍ، بے گۄناہ تہِ موٗدۍ، ہے نا؟ کشمیٖری پنڈتن منٛز تہِ موٗدۍ 1200، 1500، ہے نا؟ تِمن اوس نہٕ کانٛہہ قصوٗر۔ مُسلمانن منٛز تہِ موٗدۍ ساسہٕ بٔدۍ، ہے نا؟ بے تاج گوٚو۔ اتھ چھُ اکوے چیٖز، یُس اَسہِ کشمیٖریت چھِ ساسہٕ بٔدٮ۪ن ؤرِین ہٕنٛز امانت، شیخ العالم، لل دٮ۪دِ ہٕنٛز، دستگیٖر صٲبٕنۍ، یہِ ہسا یہِ مخدوٗم صٲبٕنۍ، اتھ چھِ اَسہِ رٲچھ کرٕنۍ، اتھ کشمیٖریتس۔ یہِ چھِ دُنیاہس منٛز مشہوٗر۔ یہِ کشمیٖریت چھَنہٕ ٲسمٕژٕے آز تام کُنہِ قومس، یُس اَسہِ ٲس۔ 47س منٛز گوٚو قتلِ عام سٲرسٕے ہندوستان، پٲکِستان، بنگلہ دیشس۔ اَسہِ پیوٚو نہٕ خوٗنہِ قطرٕ ییٚتہِ کینٛہہ، ہے نا؟ 2.5 گھنٹہٕ نیران تَمہِ دۄہ۔ بھایی چارُک ثبوٗتٕے اوس، بھایی چارہ اوس۔ أسۍ چھِ کُنی اَکوے خوٗن، this is one soul dwelling in two bodies. یِم کشمیٖری مُسلمان تہِ چھِ، یِم تہِ چھِ شاہِ ہمدانہِ یِنہٕ برونٛٹھ کشمیٖری بَٹَے ٲسمٕتۍ۔ اینڈ یِمو کوٚر وِلِنٛگلی ایٚکسیٚپٹ اِسلام۔ ییٖتیٛاہ ییٚتہِ چھِنہ آمٕتۍ، یِمن شرٛدھا چھِ، اَسہِ چھِ کھیٖر بھوانی، جوالا جی، یہِ ہسا بڑٕ تیٖرتھ چھِ ییٚتہِ، ہے نا؟ امرناتھ چھُ، بھگوان شِوٕے چھُ اَسہِ گرس منٛز آسان۔ تہٕ مگر یُس آز بھایی چاراہس منٛز خوشی بُتھٮ۪ن پٮ۪ٹھ چھِ دۄنوٕنی کوٚمنِٹِیَن، آز چھِ اَسہِ لل دٮ۪دِ ہُنٛد یاد پٮ۪وان سُہ شعر، لل بہٕ درٛایے شِوَس ژھانٛڈنہِ، شِو تہٕ شیطان وُچھُم أکسٕے جایہِ۔ بیٚیہِ شیطان وُچھمَس پٮ۪ٹھٕ نمبرَس، سُے للہِ گوٚو واکھ تہٕ وۄتھُن، اَدَے بہٕ لل ننٛگَے پھیران چھَس۔ للہِ چھُ ووٚنمُت، لل بہٕ درٛایے شِوَس ژھانٛڈنہِ، ہے نا، آمہِ پنہٕ سٔدرس چھَس ناوِ لمان۔ دَے کر بوزِ مےٚ دی تار، آمٮ۪ن ٹاکٮ۪ن پونۍ چھُم شرٛمان، زُو چھُم برٛمان کٔشیٖرِ وطن شیر ہٲر۔ یہِ چھُ للہِ ووٚنمُت۔ اَسہِ چھُ شیخ العالمن فرمومُت، روٗنی بادشاہ، ژرارِ شریٖفٕکۍ، ستھ زٔمیٖن تہٕ آسمان ییٚمۍ تھٲے کھڑا، تٔسۍ بہٕ منٛگہٕ سُے مےٚ دی۔ سُے اگر روٗشُم ہنٛگ تہٕ منٛگے، بہٕ کس منٛگہٕ مےٚ کُس دی۔ ہے نا؟ اَسہِ چھُ دستگیٖر صٲب، اَسہِ چھُ نُندٕ اَسہِ چھِ سٲری، اَسہِ چھُ بھایی چارہ، مکانس تہٕ مکان، زٔمیٖنس تہٕ زٔمیٖن، یارِ تہٕ یار، کُلِس تہٕ کُل، دفترس منٛز یِکوَٹہٕ، سکوٗلس منٛز بسہِ کھسُن یِکوَٹہٕ۔ یہِ بھایی چارہ ہیٚکہِ نہٕ دُنیاہس منٛز کٕہٕنۍ پھٕٹرٲوِتھ۔ یہِ چھُ روزِ زِندٕ، اَمہِ کھۄتہٕ گژھِ زیادٕ شاین، ہے نا؟ اتھ چھُ وۄنۍ یہِ 30 ؤرین گوٚو، اتھ چھُ سمجھُن ایٚکسِڈنٹ آف ہسٹری، توٲریٖخ کا ایک حادثہ۔ یہِ چھُ بٹس تہِ مٔشراوُن تہٕ مُسلمانس پنُن وطن کٔشیٖر بچاوٕنۍ ظُلم ستم نِش، قتل۔